کم گرم چھا بہٕ کڑے تہنٛدِ کوٹھ نیبرٕے. اسلام علیکم میڈم. وعلیکم السلام. ٹھیٖک چھُو حظ؟ اصل پٲٹھۍ چھُو حظ؟ کمزور کیٛاہ چھُو گٔمٕتۍ؟ خٲرٕے چھا؟ تُلِو کھٔژِو کھٔژِو کٔرِو جلدی. کیٛاہ دٔلیٖل؟ دَنٛدَس کیٛاہ دٔلیٖل؟ ژےٚ مےٚ پٔتمہِ لَٹہِ کَریٛاو ٹرٛیٖٹمٮ۪نٛٹ، شاید ژٕ گٔیَکھ فِٹ. مےٚ چھُنہٕ تَگان فِکرٕ، مےٚ تھٲیِو تُہۍ یِمَے تٲریٖخٕے یوت. اَسہِ کٕم تٲریٖخ تھٲے؟ أسۍ کیٛاہ کوٹَس منٛز چھِ ییٚتہِ مُلٲزِم تَل سا؟ ژےٚ چھے کَرٕنۍ اَتھ فِلِنٛگ، بوٗزتھا؟ پٮ۪ٹھٕ لاگہوس پَتہٕ کیپ، روٗٹ کینال کَرہوس فِلِنٛگ، کَرہوس کیپ لاگہوس پٮ۪ٹھٕ. اَتھ ہے ژےٚ کَمٕے یی خرچہٕ. کَمٕے کوتاہ؟ رۄپیَس 4,000 یِنَے ژےٚ اَتھ خرچہٕ. ہے وۄنۍ سہلٕے چھُ، پَتہٕ کَرو رۄپیَس 500 ڈِسکاوُنٛٹ تہٕ وۄنۍ کیٛاہ 35,000 لَگنَے. روٗٹ کینال کَر ژٕ، پَتہٕ تَری ژےٚ پانے فِکرِ. کیٚنٛہہ چھُنہٕ پَرواے، ژٕ بہٕ تَمبَل، ژٕ کَرَس بہٕ اوکے اوکے ژھٕنَتھ ژٕ بہٕ ییٚتہِ کٔرِتھ، ژےٚ چھُے پَرواے. تَلہٕ سا گۄڈٕ کَرَے ژےٚ بہٕ ہاٹ ریٹ دَنٛدَس چیٚک. ژےٚ چھے ہاٹ ریٹ تہِ دَنٛدَس زیادٕ، بوٗزتھا؟ اَتھ چھِ ہاٹ ریٹ کَہَر. میڈَم وۄنۍ کٔرۍتو کیٚنٛہہ، گۄڈٕ ووت مےٚ 3 گَنٹہٕ نٮ۪بر کَنہِ آرام سان کَرُن. کیٚنٛہہ چھُنہٕ پَرواے، کیٚنٛہہ چھُنہٕ پَرواے. تَلہٕ سا دَنٛدَس کَرَے گۄڈٕ بہٕ ژےٚ صفٲیی. ترٛایہِ کُن تھوٚکھ تھوٚکھ ترٛایہِ کُن. کیٚنٛہہ چھُنہٕ پَرواے، پَرواے چھُنہٕ کیٚنٛہہ. تَلہٕ سا تَلہٕ سا گرٛینڈَر لاگوے. اینَس تہِ چھا دِمَے نہ رَس کھنٛڈ؟ تَلہٕ سا ژٕ مہ ہےٚ ٹٮ۪نشَن، ژٕ کَرَکھ بہٕ اوکے. کیٛاہ دٔلیٖل؟ مےٚ کٔرۍتو گَنکٮ۪ن فون. کیٛاہ دٔلیٖل باسان؟ کیٛاہ چھُے مُلاقات کَرٕہا؟ کیٚنٛہہ چھُنہٕ پَرواے. میڈَم یہِ کیٛاہ؟ اَتُے آو چھُ سامان دَنٛد کَرٕنۍ نہٕ اَمہِ سۭتۍ صاف، کیٛاہ چھُ کَران؟ میڈَم تَلو جاے ترٛاو. کیٚنٛہہ چھُنہٕ پَرواے، اوکے گژھکھ ژٕ، اوکے فِٹ گژھکھ ژٕ وٕنۍ. میڈَم اوس فُٹ. میڈَم تَلو تو کیٚنٛہہ نہ چھُ، ییٚلہِ کَتٕر دِمَے دَنٛدَس. تَلو تَلو اَتھ چھِ کھاے لٔجمٕژ. تو کَلہٕ تھا سیوٚد گوٚوُے کَتھ کُن. تَلو بابا نا فِلِنٛگو بَناو بہٕ، ییٚمہِ قٕسمٕچ فِلِنٛگ آسہِ وٕچھمٕژ. میڈَم تۄہہِ ما چھُو ماز ژیٹُن؟ اَتو ماز ناو فِلِنٛگ بَناونو، کیٛاہ چھُ کَران؟ بہٕ حظ ٲسٕس ژیوٗٹ بَناونَس منٛز ماہِر، ییٚلہِ بہٕ ژیوٗٹ بَناو ہا نا، عمران ٹھُکُر اوس یِمَن ژیٹیرَس منٛز، ہَمساے اکھ تٔتی. تۄہہِ ما پٔژھِس کٲنٛسہِ دعوت؟ اَتو پٔژھِس چھَنہٕ دعوت کیٚنٛہہ، ژےٚ چھے لَگہِ ماز چھُ ژیٹان. کَر ہاں کَر تَلو ہاں کَر شور. کیٚنٛہہ چھُنہٕ پَرواے، تو اوکے گژھکھ ژٕ اوکے. ژےٚ گژھی نہٕ یہِ دَنٛد نہ دُبارٕ کَرُن شِکایت کیٚنٛہہ. تَلہٕ سا وۄنۍ لیکھَے ژےٚ بہٕ اٮ۪نٹی بَیوٹِک دَوا. ہاں دِمَے ژےٚ ییٚتی، وۄنۍ کَتھ چھُ مےٚ لیکھُن، تہٕ چھُنا ٹھیٖک؟ راتھ سا یہِ گوٚوُے ایزِتھرومایسِن. ایزِتھرومایسِن یہِ گوٚوُے پَلیٹومایسِن اِنجَکشَن. یہِ گوٚوُے جینٹومایسِن. کَمپٔنی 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 چھِ اَصٕل دَوا. ژٕ کٔرزِ کٲم، اَمہِ سۭتۍ ژَلی ژےٚ دَنٛدَس اِنفیٚکشَن وِنفیٚکشَن. ژٕ یی زِ ژورِ دۄہہِ، کیب تھاو بہٕ تَیار، میجرمینٹ تہِ تھوٚوُے مےٚ ژےٚ دَنٛدَس تُلِتھ. یَتھ کوٗتاہ ووت وۄنۍ؟ اَتھ ووت کَمٕے، اَتھ ووت 1,850. اَتھ کوٗتاہ ووت؟ 1,850. کیپہِ کیپہِ کیب گژھی ژےٚ، ژٕ ترٛایکھ آرجِنَل کِنہٕ مٔشتی ترٛایکھ لوکلٕے؟ وۄنۍ خۄش گژھِ بہٕ، مےٚ باسان لوکلٕے ترٛاوو. چھُکھ نہٕ وَنان بہٕ چھُس غریٖب آیہِ تھوڑا، ژےٚ گژھی کیب تہِ لگ بگ 500 تانۍ. 500 آچھا نیتھ ژٕ وۄنۍ زِ ژورِ دۄہہِ چھُنا ٹھیٖک؟ میڈَم ؤنِو لَگَس. تۄہہِ مےٚ دَوا دیُتوٕ؟ یہِ چھُ مےٚ یورٕ گٔژھِتھ کھالُن ریڈَس منٛز. تو ژٕ چھُکھا ڈاکٹر کِنہٕ بہٕ چھَس ڈاکٹر؟ ژٕ بوز یورٕچ کَتھ، ژٕ کیٛازِ یورٕچ لَگان کَماکٲری کَرٕنۍ؟ بوز کَتھ، تُہۍ حظ چھُو ڈاکٹر، ژےٚ دِتُے نہٕ مےٚ دَوا؟ اَمہِ سۭتۍ ییٚلہِ ژےٚ میٛادٕ گژھی نہ کَم کَمزور گژھی میٛادٕ آٹومیٹِک. یہِ چھُ اَسہِ USA منٛز پوٚرمُت اَکھ پروپیگنڈا اَکھ چھُ، ژےٚ گژھی آٹومیٹِک یُس ژےٚ دَنٛدُک کیوٚم چھُے نہ، یہِ تہِ گژھی ژےٚ کَمزور پانَے. غلط أسۍ کَرو نہ غلط، أسۍ کیٛازِ کَرو؟ أسۍ کیٛاہ پَنُن اَتھ کَرو خراب؟ تۄہہِ چھُو یی تھوٚمُت یورٕ، دَپان چھُ ہے فَلٲنی ڈاکٹر وٕچھنہِ چھُنہٕ کیٚنٛہہ، فِستٲنی ڈاکٹر وٕچھنہِ چھُنہٕ کیٚنٛہہ، أسۍ کَرو پَنُن پرٛوفیشَن خراب. تۄہہِ حظ چھُو آسان کَمپٔنی والٮ۪ن سۭتۍ گۄڈَے کٔرمٕژ کَمپٔنی دَوا چھِ کَمپٔنی بَناوان، کیٛاہ گَرِ چھا بَناوان کانٛہہ خراب کٔنۍ وٲژ غریٖب گۄمبات. کیٚنٛہہ چھُنہٕ پَرواے، ییٚلہِ خراب گژھِ بوز کَتھ، ییٚلہِ ژٕ خراب گژھکھ نا، ژٕ کٔرزِ کٲم، ژٕ کٕنزِ پان کَوٲڑِس. ژےٚ یِنَے مےٚ کَوٲڑۍ رۄپیَس 4,000.
اتھ کیاہ چھو کران شیٚے ساس کھٔتۍ بٕتھ کٔنۍ چھو ونان ڈاکٹر ڈاکٹر پٔتۍ کِنۍ چھو اسہِ خلاف آسان غٲبت کران دِسا دوا نسا ژورِ دۄہ ییٖزِ یاد کٔرِتھ بوٗزتھا ییٚتہِ چھُ تُہُندُے یوت راے چھُ آ مےٚ تھوٚو میجرمینٹ تُلِتھ یہِ گژھی پتہٕ کیب خراب یہِ چھُے پتہٕ دنٛد ژلان پننہِ جایہِ تُہۍ ما چھُو باسان بہٕ چھَس ژیٖٹِنۍ بَناوان نہ بہٕ چھَس فِلِنٛگ بَناوان وٕنکیٚن مےٚ چھِ پیشَنٹَن دۄن ژورَن فِلِنٛگ کَرٕنۍ دَنٛدَن وۄنۍ کَتہِ اَنو اورٕ لَگیو مٲلۍ مےٚ دوٚپ ییٚتی بَناوو پانَے گَرکُلی گۄڈٕ کَرٕ بہٕ ییٚمِس شبیٖر اشوارَس فون ییٚمِس مےٚ پوسٹَر ڈیوٗٹی تھایہِ پوسٹَر مٔرزِ میٲنۍ ہیٚلو اَسلام علیکُم وعلیکُم اسلام اَتہ تھاوَن یِم زیٹھ سلام کَرنہِ پوسٹَر ماجنہِ سوٗزمَکھ تَتھ کارَس تہِ لوٚگُکھ نہٕ ژےٚ کَتھ رٔٹِتھ مےٚ رۄپیَس 500 ایڈوانٕس بیٚیہِ ووٚن مےٚ پوسٹَر مٔنٛزِ دوٚپمَے تَتھ نہ لیکھزِ نہٕ وۄنۍ سُہ بی ڈی ایس فرٛام نیپال اوسُے نہ لیکھِتھ تہٕ نہ آسُن آز شوٗٹٕے گژھان بہٕ باسان یِہوٚے سکوٗٹر مِستٔری ہِش نہ نہ ژٕ کٔرۍزِ وۄنۍ کٲم تَتھ لیکھزِ بی ڈی ایس فار یوٗ ایس اے بوٗزتھا آ لگس تیٚلہِ گژھِ کٔلیر بیٚیہِ چھُ نہ برٛیکٹ پَتہٕ برٛیکٹَس منٛز لیکھزِ ایم ڈی بوٗزتھا لیوٚکھمُت چھُ ڈی ایم کیٚنٛہہ تھانۍ آ تیٚلہِ کیاہ پوسٹَر مٔرزِ بیٚیہِ پولَن ہیوٚر اگر ژےٚ ہایٹ چھے کٲم ژےٚ بَنی نہ ہیڈ اَنٕنۍ ہیڈ لاگٕنۍ پولَن ہیٚرٕ پَہَن مَڑٕنۍ پوسٹَر بیٚیہِ چھُتھ موٚڑمُت ہُتٮ۪ن پُج دُکانَس سُہ چھُ باسان پُج دُکانٕے زَن یہِ ڈینٹِسٹ اوکے مےٚ گژھِ ژورَن دۄہَن منٛز یہِ سورُے گژھُن کٕلیر بوٗزتھا بکواس چھُکھ کَران سلام کیٛاہ چھُکھ بیٚیہِ زیچھ کَران خۄش کیٚتھ پنٛنہِ یَپٲرۍ کارَس آز مَژھیٚر پیشَنٹٕے نہٕ یِوان اَسلام علیکُم وعلیکُم اَسلام ٲسِو ٹھیٖک چھِو اَہن سا ٹھیٖک تُہۍ چھِو ٹھیٖک شُکُر خۄدایَس کُن تۄہہِ خراب کوٚرتھ نٮ۪مازِ منٛز ہے ژےٚ مےٚ اِنجَکشَن 7-8 کٔرِتھ تَلہٕ سا وۄنۍ ژھٕن یَتھ دَنٛد یہِ ژھٕن دَنٛدٕے کٔڑِتھ دَنٛد کَڑٕنۍ نہٕ اَتھ کیٛاہ کَرٕنۍ ترٛوپان لیٖٹِتھ دَنٛد کَڑنَس کِس گٔیَس بہٕ ایٚکٕسپٲٹ دِیہ ایٚوارڈ زیٖنۍ مےٚ دَنٛد کَڑنَس منٛز کَٹ لَگٲے دَنٛد کیٚنٛہہ چھُنہٕ پَرواے دَنٛد کَڑے ژےٚ بہٕ ژٕ کیٛازِ چھُکھ ٹٮ۪نشَن ہٮ۪وان ژےٚ کیٛاہ سامان آیہِ تھوٚمُت یہِ زَن مِستٕر سامان ایٚکچُؤلی یہِ چھِ پٮ۪وان ڈِگری مِسترٮ۪ن نِش ہیٚچھِنۍ زیادٕ پَہَم تَلہٕ سا ہے تھاو سا آب برابر یہِ گژھِ نہٕ گول اورٕ یورٕ نَژُن کیٚنٛہہ فریکچر ہسا یی چاچا کر سا ژھۄپہٕ کر اے بیرَس کر ژٕ وَن تہٕ مےٚ اکھ کَتھ یہِ چھُ ییٚتہِ ژےٚ کھۄکھُر کِنہٕ یہِ چھُ خوٗنی نَل ییٚتہِ چھی کھۄکھُر زیادٕ بوٚڑ کر بیٚیہِ کر شاباش اور دَنٛد چھِ نِونٕے یَتھ منٛز پٕلاسَس منٛز ژٕ کَر بیٚیہِ رَس کھُلاوَس تَلا ٲس مےٚ واٹ تَلا یار دَنٛدا پھٕٹی أنٛدرٕ نِس بہٕ پٮ۪ٹھٕے وۄنۍ چھِ مےٚ لاسَن کَرناوٕنۍ بیٚیہِ کینسٕل مےٚ نہ چھُ اَکھ کیسٕے مۄکلان وٕنۍ تَلا دٔکہِ درٛاو لَگان ما چھُے تھوڑا چھُ وۄنۍ تھوڑا لاسٹ ٲٹرَس چھِ تھوڑا وٕچھ وۄنۍ دَنٛد کوٗتاہ اوسُے یَتھ چھِ 24 روٗٹ بوٗزتھا نیوٗتھ اورُے دَنٛد کٔڑِتھ اَتھ ہو یِنا چھُنہٕ اور دَنٛد اَتھ ہو چھِ روٗٹ گٔمٕتۍ تیٚلہِ خراب مےٚ کوٚر نہ ژےٚ ایٚکٕس رے ہنٛگ تہٕ یہِ چھُنہٕ اور دَنٛد چھُ خراب دَنٛد سُہ چھُ دَنٛد موٗجوٗدٕے یہِ چھُ أنٛدرٕ گوٚمُت خراب یِم ایٚکٕس رے یَن ہوٗن نہ مےٚ گژھِ نہ ایٚکٕس رے ہاوُن چانہِ وَننہٕ سۭتۍ موبایلہٕ سۭتۍ کوٚرُتھ ایٚکٕس رے تیٚلہِ کیٛاہ کَرٕ موبایلہٕ سۭتۍ کَرنہٕ ژٕ کَر کٲم یہِ چھُنہٕ پَرواے کینٛہہ مےٚ اوس دَنٛد کَڑُن مےٚ کوٚڑُے ژےٚ دَنٛد اَدلہِ بدل کوٚڑُتھ نہ وۄنۍ کوٚڑ مےٚ کِنہٕ چاہے اَدلہِ بدلی وَدلہِ بدلی تہٕ مےٚ کوٚڑُے ژےٚ دَنٛد بوٗزتھا مےٚ کٔر کٲم مےٚ لاگ دَنٛد واپَس بہٕ لاگَے ژےٚ دَنٛد مگر یِم ژےٚ باقٕے دَنٛد ٲٹھ وۄنۍ اَتہِ روٗدی یِم چھی ژےٚ نٮ۪بر کَڑٕنۍ کیٛازِ ژےٚ لاگَے بہٕ اَکوے دَنٛد اَصٕل کُس تیوٗت کَتھ دَنٛدا چھُ ژےٚ لاگے بہٕ ہوٚج دَنٛد ہے نَسا مےٚ کیٛاہ کوٚرُے مےٚ ترٛاو سا یَلہٕ ہے دَنٛد نِسا اوٗرۍ مےٚ دِژا معٲفی پیشَنٛٹ کیٛاہ چھِ مےٚ یِوان خۄداے کَلہٕ دۄد تُل مےٚ یِمو